پانے چھِ قصوٗر لد، پانے چھِ گُناہ گار، مگر زنانہِ دگن۔ یِمن اِنسانن تہِ بخشہِ نہٕ خدا کینٛہہ۔ پننِس مٲلِس ماجہِ محبت کرُن چھُ، تیوٗتاہ چھُ پننہِ گرواجِنۍ تہِ محبت کرُن۔ اگر آپ نے ہمارے چینل کو ابھی تک سبسکرائب نہیں کیا ہے تو سبسکرائب ضرور کریں اور بیل آئیکن ضرور دبائیں۔ السلام علیکم دوستو، کیسے ہو؟ امید ہے آپ سب خیریت سے ہوں گے۔ اللہ تعالیٰ ہم سب کو صحت و سلامت رکھیں۔ یتھ ویڈیو کلپہِ منٛز چھِ اَسہِ ذِکِر کرٕنۍ أکِس نفرٕ سٕنٛز، یُس بیٚکِس وٕچھان اوس اور پتہٕ اوس تِمے کامہِ پانس منٛز اپناوان۔ اور أمۍ سُنٛد ونُن چھُ، فون کالنگ پٮ۪ٹھ گٔے کتھ۔ أمۍ سُنٛد ونُن، مےٚ ہسا کوٚر گُناہ کنٹِنیو 2 ؤرین اور پننہِ اتھٕ سۭتۍ اوسُس بہٕ خواہش کران۔ مےٚ حض گٔے 3 ؤری خانٛدر کٔرمٕتِس، وُنہِ چھِنہٕ مےٚ بچہِ کینٛہہ۔ بہٕ حض گوٚوُس ڈاکٹر نِش، ڈاکٹرو ووٚن یی، ووٚن، "ژےٚ کٔری نہٕ کٕہٕنۍ دوا وۄنۍ اثر، وجہ چھِ چانہِ رگہٕ، یِم چھِ گٔمژٕ ختم۔ تہٕ وۄنۍ کیٛاہ کرٕ بہٕ؟ اور مےٚ ہسا چھِ ہر کانٛہہ ونان، توبہٕ کر، اور تُہُنٛد کیٛاہ چھُ اتھ متعلق؟" مےٚ تہِ ووٚنمَس حقیٖقت، ییٚمۍ تۄہہِ ووٚنوٕ توبہٕ کر، حقیٖقت ووٚن مےٚ تٔمۍ توبہٕ کر، رۄب سٕنٛدِس دربارس منٛز یہِ گُلۍ زٕ گنٛڈ، زارو قطار ود اور پزِ دِل کر توبہٕ، یُس ژےٚ پٔتِم گُناہ کوٚرمُت چھُ، ہو سکتا ہے ادٕ یی ژےٚ اولاد اور چٲنِس گُناہس گژھِ مغفرت۔ اور تٔمۍ سُنٛد ونُن چھُ یہِ، ییٚمہِ ساتہٕ بہٕ توبہٕ کرٕ اور پتہٕ زَن کرٕ بیٚیہِ گُناہ، تہٕ اوس میون توبہٕ یِیا؟ ہرگز یی نہٕ تٔمۍ سُنٛد سُہ توبہٕ کینٛہہ۔ کیازِ؟ ییٚمہِ گُناہ خٲطرٕ تٔمۍ توبہٕ کوٚر، اگر تٔمۍ بیٚیہِ سُہ تتھ گُناہس منٛز مبتلا گوٚو اور تٔمۍ سُنٛد توبہٕ چھُ ضایع، سُہ چھُ بیکار۔ اور وننُک مطلب چھُ مےٚ یہِ، یُس تہِ اتھ گُناہس منٛز گرفت گوٚو، پننہِ اتھٕ سۭتۍ خواہش کرِ اور تٔمِس چھِ یِم چانسز زیادٕ گژھان بچہِ زینٕکۍ، ییٚمِس أکِس انسانس تمنا چھِ آسان، مےٚ گژھِ آسُن اولاد، اولاد صالحین گژھِ مےٚ آسُن۔ اور پتہٕ چھِ ٲخٕر کار یُس لڑکی یِنہٕ واجی آسان، تٔمِس گرٕ واجی بنٕنۍ، اور سُہ تٔمۍ سٕنٛز زندگی تہِ چھِ برباد گژھان۔ مےٚ ووٚن تٔمِس، "ژٕ آس صبٲے وۄتھان اور مسجد منٛز گژھ اور نماز پر۔" أمۍ سُنٛد ونُن چھُ اورٕ، اگر حض بہٕ مولوی صٲب نمازِ گژھٕ، مگر مےٚ حض دِن أمۍ مسجد ہٕنٛدۍ یِم عوام چھِ، یِم نمازِ آسان چھِ، یِم دِن مےٚ پامہٕ، ژےٚ پٔرٕتھ نہٕ ماہِ رمضانس نماز، آز آوُکھ ژٕ دولہِ کھٲیی منٛز نماز پرنہِ، مےٚ ہسا دِن تِم پامہٕ۔ مےٚ دوٚپُس، نہ، پانٛژھ ٹایم چھی ژےٚ پرٕنۍ نماز۔ أمۍ سُنٛد ونُن چھُ، اگر بہٕ نماز پرٕ، مےٚ ہسا دِن لُکھ پامہٕ۔ مےٚ ہسا وٕچھن تِم بدلیہ نظرِ، وٕچھ سا، آز چھُس نہٕ اولاد کینٛہہ، أمۍ ہسا بہٕ چھِ نماز پران۔ أمۍ سُنٛد ونُن چھُ یہِ، کیٛاہ مےٚ چھا اجازت، مےٚ چھا شریعت دِوان اجازت بہٕ پرٕ گرِ نماز؟ بہٕ گژھٕ نہٕ مسجد منٛز کینٛہہ، 10 سۭتۍ پرٕ نہٕ بہٕ نماز کینٛہہ، بہٕ پرٕ گرِ نماز۔ کیٛازِ پرٕ گرِ؟ کیونکہ بہٕ بچہٕ یِمو تانو نِش، یِمو پامو نِش بچہٕ بہٕ۔ مےٚ دوٚپ، نہ، ژٕ گژھ مسجد منٛز، لُکھ تہِ وَنَے یہِ، وٕچھ أمِس کُس ہدایت میلیو، ژےٚ کَرنَے عزت اگر ژٕ نماز پرنَے۔ ووٚنُن، تِم حض کَرَن نہٕ مےٚ عزت کینٛہہ، بلکہِ تِم وٕچھن مےٚ بدلیہ نظرِ، تِم حض کَرَن مےٚ کرٹِسایز، وٕچھ ژٕ آوُکھ نماز، ژےٚ پٔرٕتھ نہٕ ماہِ رمضانس نماز کینٛہہ، آز آوُکھ ژٕ دُوٕلۍ کھٔیہِ منٛز نماز پرنہِ۔ یہِ گژھِ نہٕ کٕہٕنۍ سونٛچُن، اگر کانٛہہ تہِ بُرٲیی منٛز آسہِ، پتہٕ یہِ توبہٕ کرِ، پتہٕ گژھِ مسجد منٛز نماز پرِ، لُکھ گژھن أمِس طعنہٕ بٲزی کرٕنۍ کینٛہہ، بلکہِ لُکھ چھِ وٕچھان الگ نظرِ، وٕچھ ہدایت میلیو أمِس۔ بہرحال أمۍ سُنٛد ونُن چھُ، کیٛاہ مےٚ میلیا اجازت؟ بہٕ پرٕ مسجد منٛز پرٕ نہٕ بہٕ نماز کینٛہہ، بلکہِ بہٕ پرٕ گرِ نماز۔ کورونا وائرس منٛز ہیٚکہِ گرِ تہِ نماز پٔرِتھ، مگر یتھ منٛز ییٚتہِ ماحول ٹھیٖک آسہِ، ییٚتہِ نہٕ یہِ اثر گوٚمُت آسہِ وٕنہِ کہِ کورونا وائرس، بلکہِ أمۍ ووٚن، نہ، بہٕ گژھٕ نہٕ مسجد منٛز کینٛہہ، بہٕ کیٛاہ فارمولا کرٕ بہٕ اتھ؟ بہرحال أمۍ ووٚن، وۄنۍ گژھٕ بہٕ مسجد منٛز، اگر مےٚ لوٗکو ووٚن تہٕ بہٕ ما تُلہٕ تِمن سۭتۍ لڑٲے۔ مےٚ دوٚپُس، کٕہٕنۍ لڑٲے کرنٕچ چھنہٕ ضروٗرت۔ اگر تِم اکہِ لٹہِ وننے ژےٚ، دوٚیمہِ لٹہِ وننے ژےٚ، ییٚلہِ ژٕ کنٹِنیو نماز پرکھ، ژےٚ کرنے اکھ عزت اکھ، اور ییٚمہِ ساتہٕ ژےٚ أکۍ سٕنٛز نماز قبوٗل گٔے، تَمے سۭتۍ گژھِ چٲنۍ نماز تہِ قبوٗل۔ نیر گژھ مسجد منٛز اور نیر گژھ تنہٲیی منٛز، نیر کر زارٕ پار ذاتِ پاکہِ حضرت اللہ جل شانہ۔ بہرحال، سُہ گوٚو نفر ایگری، ووٚن، توتہِ ہسا کرٕ بہٕ مشور، بہٕ گژھا مسجد منٛز کِنہٕ نہ؟ بہرحال، یہِ ویڈیو مطلب چھُ مےٚ یہِ، یِم تہِ پننہِ اتھٕ سۭتۍ خواہش کران چھِ اور تِم چھِ یتھ منٛز گرفت، تِم چھِ وٕنکیٚنس محروم کمہِ نِش؟ اولادو رٔنگۍ۔ مگر کینٛہہ چھِنہٕ، أمۍ یِمن یہِ خواہش کٔرمٕژ، تِمن تہِ چھِنہٕ اولاد کینٛہہ، تِم تہِ ٹھہراوُکھ نہٕ کینٛہہ، تۄہہِ ہسا چھِ پننہِ اتھٕ سۭتۍ خواہش کٔرمٕژ۔ أمۍ سُنٛد لڑکہٕ سُنٛد ونُن چھُ یہِ، مےٚ چھِ ہر کُنہِ رنگہٕ کمی یِوان لبنہٕ، ہر کُنہِ رنگہٕ کمی یِوان لبنہٕ۔ امہِ کمی دوٗر کرنہٕ خٲطرٕ کھیوٚو مےٚ کٲفی دوا، مےٚ اوس چیوٚن دوا تہِ فیل۔ ییٖتِس کالس ژٕ رۄبِ کائنات سٕنٛدِس دربارس منٛز یِکھ، پزِ دِل توبہٕ کرکھ، ہاں، ژےٚ چھِ 100% یہِ چانس، ژےٚ زیٚیہِ اولاد۔ تُہۍ کٔرِو پانے غور، یُس انسان پننہِ أمِس اولاد سٕنٛدِ دٔنگۍ، ییٚمِس نہٕ اولادے آسان چھِ، اور پتہٕ کوتاہ یہِ پریشان آسان، اور یُس یہِ لڑکہٕ، یہِ کوتاہ آسہِ پریشان، مےٚ کِتھ پٲٹھۍ میلہِ۔ امہِ پتہٕ تہِ چھِ یہِ ونان، بہٕ چھُس زنان دگان، مار پیٖٹ چھُس بہٕ تٔمِس کران، اکھ پانے غلط کوٚرمُت، غلط حرکت کٔرمٕژ، پننہِ اتھٕ سۭتۍ خواہش کٔرمٕژ، اور تمہِ پتہٕ چھِ پننہِ گرٕ واجنہِ، پننہِ خاندارنہِ یہِ دگان۔ کیازِ تٔمۍ سٕے قصوٗروار ٹھہراوان۔ اکھ کران تٔمۍ سٕنٛزِ زندگٲنی بِچارِ ہٕنٛز ضایع اور پننہِ خواہش کران پننہِ اتھٕ سۭتۍ، پانے چھُ قصوٗر لد، پانے چھُ گُناہ گار، مگر زنانہِ دگان۔ یِمن انسانن تہِ بخشہِ نہٕ خدا کینٛہہ، یِم پننہِ گرٕ واجنہِ دگان۔ پننِس مٲلِس ماجہِ کٔرِو محبت، یوٗتاہ پننِس مٲلِس ماجہِ محبت کرُن چھُ، تیوٗتاہ چھُ پننہِ گرٕ واجنہِ تہِ محبت کرُن۔ یوٗتاہ پننہِ گرٕ واجنہِ چھُ محبت کرُن، تیوٗتاہ چھُ پننِس مٲلِس ماجہِ تہِ محبت کرُن۔ یہِ چھُ ہیٚچھناوان اَسہِ قرآن، یہِ چھُ ہیٚچھناوان اَسہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ کٔرِو وۄنۍ پانے غور، یِم تہِ پننہِ اتھٕ سۭتۍ خواہش کران چھِ، یہِ خواہش کٔرِو بنٛد۔ چاہے کالِنگ پٮ۪ٹھ چھِ، تٔمۍ سُنٛد ونُن اوس یہِ تہِ، بہٕ ہسا اوسُس کالِنگ پٮ۪ٹھ آسان اور مےٚ ٲس تَمہِ ساتہٕ یہِ خواہش پوٗرٕ گژھان، تَمہِ سببہٕ اوسُس بہٕ یہِ کال آسان کران۔ گوٚو کہِ أمِس چانہِ رگ چھِ حقیٖقتاً یہِ کمزور گٔمٕژ رۄب سٕنٛدِس دربارس منٛز یہِ، اور تتہِ کر زارٕ پار کر خدایس اور رۄبس منٛگ معٲفی، اور رۄبِ کائنات دِیی ژےٚ ضروٗر معٲفی، اور ژےٚ کٔری انشاءاللہ الرحمن اولادِ صالحین رۄبِ کائنات عطا۔ یتھ ویڈیو کلپہِ منٛز اوس مےٚ یِہوٚے تۄہہِ ونُن، یِہوٚے انفارمیشن دِنۍ۔ وٕچھِو کمہِ آیہِ چھِ آسان پتہٕ انسان پریشان، انسان گُناہس منٛز گرفت چھِ آسان گوٚمُت۔ بہرحال کٔرِو نٔیِس ویڈیوس تام انتظار۔ السلام علیکم۔